بسم اللہ الرحمن الرحیم۔ میٛانیو ٹاٹھیو بچو، نٔیمہِ جمٲژ ہٕنٛدِ خٲطرٕ شاہ اسرار الدین رحمتہ اللہ علیہ بارس منٛز ٲسۍ أسۍ پران۔ سید اسرار الدین رحمتہ اللہ علیہ صٲبٕنۍ زیارت گاہ چھِ کشتوار کِس چوگان ناو کِس مشہوٗر مٲدانس منٛز۔ جنوٗب مغرب اَنٛدٕ أنٛدۍ پٔکۍ گامن تہٕ سرین ہٕنٛدۍ لوٗکھ چھِ اَتھ بُن استان ونان۔ سید فرید الدین صٲبنِس روضس چھِ لوٗکھ ہیٚرِ استان ونان۔ یہِ چھُ کشتوار سرِ منٛز باغ۔ سید اسرار الدین رحمتہ اللہ علیہ صٲب چھِ لوٗکن منٛز شاہ اسرار الدین رحمتہ اللہ علیہ ناوٕ سۭتۍ تہِ مشہوٗر تہٕ یِتھَے کٔنۍ چھِ عام لوٗکھ یِہنٛدِس بابہٕ صٲبُن ناو تہِ شاہ صٲب یا شاہ فرید الدین صٲب رحمتہ اللہ علیہ ونان۔ یِہُنٛد سلسلۂ نسب چھُ حضرت شیخ عبدالقادر جیلانی رحمتہ اللہ علیہس سۭتۍ رلان۔ یِم عام لوٗکن منٛز دستگیر صٲب ناوٕ وِدِ چھِ۔ سید اسرار الدین رحمتہ اللہ علیہ صٲبٕنۍ وٲلد سید محمد فرید الدین آے پیغمبر اسلام حضرت محمد صلی اللہ علیہ وسلم صٲبنِس باطنی حکمس پٮ۪ٹھ 1664 عیسوی منٛز بغداد پٮ۪ٹھ کشتوار۔ یہِ اوس سُہ دور ییٚلہِ اَتِکۍ حکمران عیش و عشرت کُن ٲسۍ لٔگۍمٕتۍ تہٕ عام لوٗکھ ٲسۍ پریشان۔ علاقس اوس ہوٚکھِ تہٕ قحطن نال وولمُت۔ کینٛہہ لوٗکھ ٲسۍ آدم ماز کھٮ۪نس پٮ۪ٹھ وٲتۍمٕتۍ، دپان کینٛژو زنانو ٲسۍ لُکہٕ ہٕنٛدۍ شُرۍ مٲرِتھ کھیٚمٕتۍ۔ شاید اوس اَمی وجہ کِنۍ کشتوارچٮ۪ن کینٛژن زنانن ڈٲنہٕ وننہٕ یِوان۔ یِمو حالتو کِنۍ اوس وُنہِ اَتیُک حکمران جے سنگھ تہِ پریشان تہٕ تس ٲس کرٛیٖٹھۍ تہٕ کُڑٕرۍ دٲدۍ تہِ پیٚمٕتۍ۔ حضرت سید فرید الدین رحمتہ اللہ علیہ صٲب وٲتۍ بغداد پٮ۪ٹھ سِنٛدھ کِنۍ آگرہ تہٕ دِلہِ۔ بادشاہ شاہ جہانن کٔر تِمن دِلہِ منٛز روزنہٕ خٲطرٕ زار پار، مگر یُس باطنی حکم۔ بادشاہ شاہ جہانن کٔر یہِ تِمن دِلہِ منٛز روزنہٕ خٲطرٕ زارٕ پار، مگر یُس باطنی حکم تِمن میوٗلمُت اوس، تتھ تحت درٛاے تِم اتہِ پٮ۪ٹھ راجوری کِنۍ کشتوار کُن۔ اتھ زیٖٹھِس سفرس دوران کوٚرُکھ کینٛژن جاین قیام تہٕ یِمن جاین دِژٕکھ لوٗکن اسلامٕچ تعلیٖم۔ یِمن دۄہن اوس کشتوار ڈوڈہ کٮ۪ن حکمرانن ہٕنٛز ونٛدٕ کالٕچ رازدٲنی، ییٚمہِ کِنۍ اتھ نگری تہِ ونان ٲسۍ۔ راجہ جے سنگھن یُتھُے یِہنٛدِ ینٕچ شِچھ بوٗز، تس سپُد دِلس منٛز پٲنۍ پانے اطمینان پٲدٕ زِ أمِس بُزرگہٕ سٕنٛدِ سۭتۍ سپدن تسٕنٛدۍ تہٕ عام لوٗکن ہٕنٛدۍ مُشکِل حل۔ شاہ صٲبنہِ دُعا سۭتۍ سپُد راجہ جے سنگھ صحت یاب تہٕ علاقس منٛز آے لوٗکن روحٲنی فٲضس سۭتۍ سۭتۍ دُنیٲوی خۄشحٲلی تہِ باگہِ۔ باقی لوٗکن سۭتۍ سۭتۍ بنیوو جے سنگھُن زیُٹھ نیٚچو تہِ حکوٗمژ ہُنٛد وٲرِث کیرت سنگھ مُسلمان۔ کیرت سنگھ بنیٛاو مُسلمان تہٕ پیوٚوُس محمد خیرات سنگھ ناو۔ پتہٕ تھووُس اورنگزیبن سعادت یار خان ناو۔ جے سنگھ روٗد سیٲسی مصلحژو کِنۍ مُسلمان بننس متعلق سونچٲنی، یوٚتام موتن ییٚمہِ دُنیا پٮ۪ٹھٕ تُلِتھ نیوٗ۔ کیرت سنگھنہِ مُسلمان بننہٕ پتہٕ ہُریوو اکھتُے شٲہی خاندانس وقار تہٕ دبدبہٕ۔ تٔمۍ سٕنٛز بیٚنہِ بھوٗپدیوی آے 1717 منٛز دِلہِ ہٕنٛدِس، 1717 عیسوی منٛز دِلہِ ہٕنٛدِس شہنشاہ فرخ سیرس سۭتۍ خانٛدر کرنہٕ۔ یہِ ٲسۍ یِم سید اسرار الدین رحمتہ اللہ علیہ سٕنٛز کینٛہہ خاص، یعنی پہچان تہٕ تِہنٛز کینٛہہ سیٖرت، یُس مےٚ تۄہہِ برٛونٛہہ کنہِ ییٚتَس، یَتھ مختصر ٹایمَس منٛز پیش کٔر۔ یَتھ منٛز آیہِ واریاہ وٲڈ، الفاظ، جیسے روح پرور گٔے، روح تازٕ کرن وول، سرحد گوٚو اند، ژھٮ۪ن تہٕ بیٚر، مٲرۍ مٔنٛدیُت گوٚو خوٗبصوٗرتی، یہِ وٕچھُن خۄش کر، یُس وٕچھُن، ییٚمہِ سۭتۍ خۄش گژھِ اِنسان۔ یہِ چھِ بُزرگ یِمو ییٚتہِ کشتوارَس منٛز اِسلامٕچ کٲم۔